آی وبرکاتو امید چھ تہ ٹھیک پٲٹھۍ اللہ تعالیٰ تھو تُہۍ صحت و سلامت آز چھُ 8 مارچ یِوان خواتیٖنن ہُنٛد دۄہ مناونہٕ اگر أسۍ امِچ کتھ کرو یی دۄہ دۄہے مناونہٕ کیازِ کہِ أمِس ماجہِ ہِنٛدۍ بیٚنہِ ہِنٛدۍ یِم تہِ أسۍ تعٲریٖف کرو تتھ چھُنہٕ کانٛہہ شُمارٕے ییٖتیاہ أمۍ سٕنٛدۍ رول چھِ سٲنِس سماجس منٛز وۄتھنَس منٛز بیٚہنَس منٛز گَرَس منٛز ہر کُنہِ جایہِ چھُ اُہُنٛد اَکھ رول شِراز صٲب کۭتیٛاہ رول چھِ أمۍ سٕنٛدۍ أمِس خواتیٖن ہِنٛدۍ شیخ صٲب شُکریہ یۄس یہِ خواتیٖن چھِ یعنی کہِ یۄس سٲنۍ زٔنۍ چھِ اگر أسۍ وٕچھو کہِ یہِ سورُے معاشرٕ چھُ ڈِپٮ۪نٛڈ کَران أمۍ سٕنٛز زَنہِ پٮ۪ٹھ تہٕ اَسہِ چھُ ماشاء اللہ اَسہِ چھِ مُسلمان تہِ اور اَتھ چھُ سورہ نساء تہِ چھُ اَمیُک گَوٲہی دِوان کہِ أمِس زَنہِ ہِنٛدۍ کۭتیٛاہ حقوٗق چھِ اَسہِ پٮ۪ٹھ تہٕ تُہۍ وٕچھُن یہِ کۭتیٛاہ رول چھِ پٕلے کَران سانہِ زِندگی منٛز تُہۍ وٕچھِو یہِ چھُ موج تہِ بَنان یہِ چھِ خانٛدارٮ۪ن تہِ بَنان یہِ چھِ بیٚنہِ تہِ بَنان چاہے یہِ چھُ نۄش تہِ بَنان اور بہٕ ہٮ۪کہٕ ییٖژ ہن ؤنِتھ کہِ اِنکَمپٕلیٖٹ چھِ سٲنۍ سوسایٹی أمِس زَنہِ وَرٲے مگر تۄہہِ آسہِ یہِ تہِ پَتہ کہِ یِمَن زَنٮ۪ن سۭتۍ کیٛاہ رٮ۪واج چھُ آز گژھان کیٛاہ وَہوِیَر چھُ یِمَن سۭتۍ گژھان یِمَن سۭتۍ کُس رٔوِ چھُ یِوان اَپناونہٕ تہِ چھے ژےٚ پَتہ سُہ گوٚو ییٖژاہ کہِ بہٕ ہٮ۪کہٕ ییٖژ ہن ژےٚ ؤنِتھ کہِ یُس زَنہِ رٮ۪سپٮ۪کٹ اوس دیُتمُت سٲنۍ قۄرانَن یُس زَنہِ رٮ۪سپٮ۪کٹ چھُ دیُتمُت سٲنۍ پرٛافِٹ نبی صلی اللہ علیہ وسلم اور تۄہہِ آسہِ یاد سُہ دور کہِ ییٚمہِ ساتَن زِندَے ٲسۍ بَچَن دَفَن کَران اور تَمہِ پَتہٕ ییٚلہِ سٲنۍ نبی قٕسمَن تشریٖف اوٚن اور نبوت ییٚلہِ تِمو روٚٹ اور تَمہِ پَتہٕ کیٛاہ کوٚر تِمو کوٚر گۄڈٕ أتھۍ ظُلمَس خلاف لوٚڑ تِمو یعنی کہِ اَسہِ گژھِ یہِ رَگَن منٛز آسُن اَسہِ گژھِ خوٗنَس منٛز آسُن کہِ أمۍ سُنٛد زَنہِ ہُنٛد پرٛوٹٮ۪کشَن مگر وٕنۍکٮ۪ن چھُو تُہۍ وٕچھان چاہے آن لاین چھُ یا آف لاین چھُ سانہِ یِم ماجہِ بیٚنہِ چھِ گژھان دۄہَے دۄہَے شِکار یِمَن چھِ ہیراسمٮ۪نٛٹ گژھان گَرَن منٛز تہِ چھِ یِمَن ہیراسمٮ۪نٛٹ گژھان گَرٕ نٮ۪بَر چھِ یِمَن ہیراسمٮ۪نٛٹ گژھان اِوٕن بہٕ وَنے آفِسَن منٛز چھِ یِمَن ہیراسمٮ۪نٛٹ گژھان مےٚ باسان شِراز صٲب ہر کُنہِ جایہِ گاڑِ کھٔستَن یہِ کُنہِ جایہِ آفِسَس منٛز گٔژھتَن ہر لِحاظَس منٛز چھِ یہِ شِکار یِوان سٲنِس سماجَس منٛز اِگنور کَرنہٕ یُتُے یوت نہٕ کینٛہہ بہٕ وَنو تۄہہِ اگر مےٚ بیٚنہِ چھِ گَرَس منٛز اور ییٚلہِ بہٕ أمِس خاندَر چھُس کَران مےٚ چھُ قۄران وَنان ژٕ دِمِس حِصہٕ مگر بہٕ چھُس تَمہِ ساتَن تہِ کَران کٲم بہٕ چھُس تَمہِ ساتَن تہِ أچھَن تھاوان بیٚنہِ کَران کٲم اگر مےٚ بیٚنہِ سۭتۍ حِصہٕ مونٛگ یا بیٚنہِ سۭتۍ گوٚو یعنی کہِ بہٕ چھُس تَمہِ ساتَن تہِ کَران کَنسِڈَر کہِ نہ نہ یہِ ٲس مےٚ یوٚتَتھ تانٮ۪تھ یہِ اوس بور اَکھ تہٕ یہِ ووت اگر أمۍ حِصُک کَتھ کَرو یہِ تھٲیزیو یاد کہِ یہِ چھِ اَمی ساتہٕ دُشمَن موج ییٚمہِ ساتَن أکِس بَچَس خاندَر چھِ کَران ییٚلہِ خاندَر گوٚو أمِس چھِ پَنٕنۍ فیملی بَنان تَمہِ پَتہٕ وٕچھِو تُہۍ یہِ کِتھ کٔنۍ چھِ اِگنور کَران پنٛنہِ ماجہِ بہٕ چھُس وَنان کہِ دُنہِکِس پرٛٮ۪تھ کُنہِ شوبَس پٮ۪ٹھ چھِ اِمپاٹَنٕس اَسہِ زَنہِ دِنۍ اگر یَژھو نہٕ أسۍ یہِ چھُ دۄہَے چھُ اُہُنٛدُے دۄہ تِکیٛازِ أسۍ نیرو وٕنکٮ۪ن پَنُن گَرٕ کُن نیرو تَتہِ آسہِ سٲنۍ موج سٲنۍ بیٚنہِ سٲنۍ خاندَر آسہِ لٔگِتھ وٕنکٮ۪س منٛز ہر کانٛہہ ویرایٹی آسن تَیار تھٲومٕژ کیٛازِ اورٕ یعنی کہِ گَرٕچ صاف صفٲیی أمِس خاندار سٕنٛز صاف صفٲیی بَچَن واتُن کَرُن یہِ سورُے چھُ أمۍ سٕے خاندار أمِس گَرواجنہِ پٮ۪ٹھ ڈِپٮ۪نٛڈ کَران أمِس زَنہِ پٮ۪ٹھ ڈِپٮ۪نٛڈ کَران اِسلیے اَسہِ پَزِ یَتھ دۄہَس پٮ۪ٹھ اَکھ مَسیج کَرٕنۍ فاروٲڈ کہِ یِم تہِ لُکھ آسَن یِمَن تہِ گَرَن منٛز موج بیٚنہِ چھِ تِہِنٛدٮ۪ن حقوٗقَن پَزِ نہٕ تھپھ دِنۍ تِہِنٛدٮ۪ن پَزِ نہٕ تھپھ دِنۍ کینٛہہ بہٕ سۭتۍ سۭتی چھُس بہٕ تِمَن ماجٮ۪ن بیٚنٮ۪ن تہِ کَران سۄ أپیٖل تہٕ یِم تہِ کَرَن کوٗشِش تہٕ ییٚمِس مَردَس سۭتۍ شانہٕ بہ شانہٕ پَکنٕچ کوٗشِشَن تاکہِ أہٕنٛدۍ تہِ کَرَن یِم تھوڑا بہت برداش کیٛازِ وۄتھُن بِہُن چھُ آسان أمۍ تہِ چھُ آسان دۄہَس بازرَس منٛز پوٚکمُت تجارت کَرنہِ چھُ گژھان کامہِ دۄہ کَرنہِ مُختلِف کامہِ چھُ یہِ تہِ کَران تِمَن تہِ پَزِ کوٗشِش کَرٕنۍ باقٕے وَسَلام